خونخوار جانور ہیوٗ، ہاپُتھ ہیوٗ درٛایہِ نٮ۪بر۔ نہ سا، پیٖر، أمِس نا پیٖر کوٚرمُت حٲصِل۔ تُہۍ چھِو وَنان، یہِ چھُ پیٖرن کوٚرمُت أمِس؟ آ، أمِس ہسا چھُ یہِ، تُہۍ کٔرِو سا بیان سربل، أمۍ ہسا چھُ وۄژھٕر مٲرمٕژ، أمۍ ہسا چھُ زنجہ سبلہِ کَٹ مورمُت، أمۍ چھُ اہن حظ، مےٚ وَن تہٕ حظ گۄڈٕ، یہِ چھُ چرس اوسمُت چٮ۪وان، چرس، کُس چرسی کمایہِ پیٖر؟ اہن حظ، کُس شودٕ چھِ کمایا پیٖر؟ ہا؟ یہِ چھُ اکھ سوالیہ نِشان جموں کشمیر پُلیٖسَس خٲطرٕ۔ اگر یہِ پیٖرٕ قٕصہٕ چھُ اوسمُت، صاف و شفاف انویسٹیگیشن گژھِ اتھ پٮ۪ٹھ گژھٕنۍ۔ یہِ حٲدثہٕ کیٛاہ چھُ؟ یہِ چھُ وَنان، یہِ ہسا چھُ اوسمُت، ہُہ چھُ اوسمُت چرسی چٮ۪وان۔ چرسی کُس پیٖر کمایہِ؟ یہِ چھِ حظ، بہٕ چھُس تۄہہِ وَنان سٹریٹ فاروٲڈ۔ تۄہہِ کیٛاہ چھُو باسان؟ نہ حظ، چرسہٕ دام زن، اتھ منٛز چھُ چرسہٕ دام اوس یہِ چٮ۪وان، مگر أمِس گٔے 19 ؤری پہلگامس منٛز۔ أمۍ کیٛازِ کوٚر نہٕ کانٛہہ اٹیک مےٚ تتہِ پہلگامس منٛز؟ أمۍ کیٛازِ کوٚر نہٕ کانٛہہ پہلگامس منٛز کانٛہہ اٹیک؟ اگر یہِ چرسہٕ دام اوس چٮ۪وان، أمِس چھُ وَنان لُکھ کہِ اہن سا، مےٚ بوز نہٕ کِہیٖنۍ۔ بہٕ ہسا چھُس گرِ نیران، گرِ چھُس نہٕ أمِس وانس پٮ۪ٹھ کھسان کینٛہہ۔ یہِ چھُ مےٚ اکھ راتھ زٕ رٲژ یِوان گرٕ۔ تُہُنٛد کیٛاہ چھُ وَنُن وۄنۍ؟ تُہُنٛد کیٛاہ چھُ؟ تُہۍ ؤنِو سچٲیی، سچٲیی ؤنِو پبلِکس بُتھِ کنٮ۪تھ۔ یہِ چھُ اکھ سُہ حٲدثہٕ وٕنکیٚنس یُس کشمیٖرس منٛز تھر تھر، پوٗرٕ ہندوستانس چھِ تھر تھر وٕنکیٚنس امہِ چیٖز سۭتۍ۔ تُہۍ چھِو فادر، وٕچھِو، بوٗزِو، تۄہہِ تہِ چھو ییٚمۍ سٕنٛز مِسِز تہِ مۄیہِ، مگر یہِ چھُ کرٛول اِنسانس آسان، ییٚمہِ فیملی ہٕنٛز تہِ موج مۄیہِ۔ یہِ چرس چھُ چٮ۪وان، اگر یہِ چرس چھُ چٮ۪وان، تُہۍ کٔرِو أمِس کیٛاہ چھُو کَرُن، تُہۍ کٔرِو أمِس ٹیسٹ، کیٛاہ چھُ کَرُن، کیٛاہ نہٕ چھُ کَرُن۔ یہِ دِوان تیٚلہِ پھاسہِ۔ تُہُنٛد کیٛاہ چھُ تیٚلہِ وَنُن؟ تُہۍ کیٛاہ چھُو، سچٲیی ؤنِو، کیٛاہ چھُو تُہۍ یہِ ہسا وَنان؟ لگاو تیٚلہِ پھاسہِ مارَن۔ نہ، بہٕ چھُس تۄہہِ وَنان، تُہۍ چھِو وَنان شراب تہِ اوس نہٕ أمۍ چومُت کِہیٖنۍ، تیٚلہِ چھا مینٹلی اوسمُت؟ مینٹلی نفر چھُ پاگل خان سجان۔ تیٚلہِ کیٛاہ چھُ اوسمُت أمِس؟ مےٚ نہ حظ چھُنہٕ جِن چھا اوسمُت؟ اہن حظ، جِن اگر أمِس اوس حظ گوٚو جِن، مےٚ باسان أمِس گوٚو جِن، یا گوٚو جِن، نتہٕ گوٚو أمِس تَس۔ باسان چھا تۄہہِ کِنہٕ اوسُس؟ نہ حظ، اوس سُہ، یہِ باسان چھُ نا، یہِ اوس ٹھیٖک۔ یہِ اوس کٲم کران برابر۔ کٔژ ؤری گٔے أمِس پہلگامس منٛز کٲم کران؟ تُہۍ وٕچھِو ناظریٖن، بہٕ ہاوٕ تۄہہِ یہِ پوٗرٕ أمۍ سُنٛد مکان، یہِ چھُ سورُے بُنیاد أمۍ پانے بنٲومٕژ۔ یہِ چھُ سورُے مکان، یہِ پراپرٹی چھِ أمۍ پانے بنٲومٕژ، یہِ زیُن، اِوٕن کہِ یاد تھٲیزیو، سُہ گوٚو نہٕ مرد یُس ژےٚ وَنی فلٲنۍ چھی تٲویٖز کٔرمٕتۍ۔ وہ شیطان ہے، یاد رکھ، وہ شیطان ہے۔ اگر پتہ تہِ آسہِ کٲنٛسہِ، ییٚمِس کٔمۍ چھِ تٲویٖز کٔرمٕتۍ، اجازت چھُس نہٕ وننس۔ وہ پیر نہیں ہے، شیطان ہے۔ وہ کاٹتا ہے۔ پیرا کنچی مہ رٹ اتھس منٛز، سٕژن پنٛداہ رٹ اتھس منٛز۔ کنچی سۭتۍ چھُ ژٹان، سٕژن پنٛداہ سۭتۍ چھُ واٹان۔ کنچی ترٛاو پتھر، جادوگرا۔ بے شک۔ توجہ۔ ییٚلہِ ژےٚ طاقت چھُے، ژٕ کر یِم رد، یِم سحر۔ کیٛاہ کر؟ رد کر۔ ییٚلہِ شرس گوٚو طاقت، خٲرس گوٚو نا؟ کر رد۔ أمِس مہٕ وَنہٕ یہِ کٔمۍ کٔری۔ تی حظ ہے؟ تَتھ کیٛاہ ووٚن لال صٲب آرگٔنۍ؟ سبحان اللہ۔ مےٚ پیٚیہِ نہٕ یاد۔ اللہ اکبر۔ زوٗن موا، گاش موا۔ توجہ سان۔ کٔژ نۄقصان چھِس دُنیاہَس منٛز؟ معٲفی دیٖزیو، بہٕ چھُس بار بار تۄہہِ برونٛٹھ کنہِ نژدٕنان۔ کٲنٛسہِ چھُ آسان من حظ عجیٖب۔ ییٚلہِ بہٕ لۄکٹہِ اوسُس، بہٕ زانان ہاکھ کھیوٚنُے۔ ییٚلہِ گرِ درٛاے، یہِ بٕتھِ پیٚیہِ تہِ، یہِ بٕتھِ پیٚیہِ تہِ۔ کیٛاہ کرو؟ اللہ اللہ، مےٚ زَن وۄنۍ کُنہِ جایہِ اَژُن، بہٕ کھٮ۪مہٕ ہا نہٕ یہِ، بہٕ چٮ۪مہٕ ہا دۄدٕ پھیُر۔ میں مانگ نہیں سکتا ہوں۔ کیسے مانگ سکتا ہوں؟ تُہۍ چھِوا ییٚتہِ؟ اور اتھ خٲرس چھُس خۄدایس دپان، اتھ احسانس اگر عمرِ کرے شُکر، نکھے وسم نہٕ۔ سبحان اللہ۔ سبحان اللہ۔ نکھے وسم نہٕ۔ توجہ، مہربٲنی کٔرِتھ۔ گاش ووٚنمو، زُو ووٚنمو، اگر مےٚ تہِ آسہِ ہا شمع شبستانِ رضا تُجمٕژ اتھس کٮ۪تھ، تٲویٖز لٲگمٕتۍ لیکھٕنۍ، اللہ، بے شک۔ تیٚلہِ آسہٕ ہا بہٕ تہِ واریاہ تھوٚد۔ بالکل صحیح۔ مگر نہ، یہِ گژھِ گۄڈٕ پانہٕ بنُن تٲویٖز۔ غلط ما چھُس ونان؟ بس پھِرِو اورٕ واپس۔ شاہ عبدالقادر ییٚلہِ گٔے، پانہٕ تہِ کوٚرُکھ غسل، طلباو تہِ کوٚر، فلسفی لڑکن تہِ کوٚر غسل۔ اور ییٚلہِ واپس آے، فرمونکھ، تازگی گٔے؟ اہن حظ، تازگی گٔے۔ وۄنۍ پرو سبق۔ وۄنۍ پرو سبق۔ ہاں؟ اللہ اللہ۔ وۄنۍ پرو سبق۔